سٲنِس ہسپتالَس کُن دیٖتو اکھ اہم توجہ دیٖتو تُہۍ اَتھ خٲطرٕ چھِ ساروی کھۄتہٕ ضروٗری توجہ دِنٕچ ضروٗرت. محمد صفی ڈار صاحب سے گزارش کرتا ہوں کہ وہ بھی سامنے آ کر انہیں حوصلہ افزائی کرے, وہ اپنی اور سے انہیں غلام الدین سوٹ أمۍ سٕنٛز ایٖماندٲری, أمۍ سٕنٛز دیانتدٲری تہٕ أمۍ سٕنٛز محنت مدِ نظر تھٲیِتھ اَتھ عہدَس پٮ۪ٹھ فٲیِض کَرنہٕ آیہِ. یہِ چھِ غلام الدین صٲبَس مُبارک بٲدی اور سانہِ طرفہٕ چھِس مُبارک بٲدی. یہِ کہِ غلام الدین صوب یہِ حظ چھِ تواریٖخَس منٛز اگر أسۍ لیکھو حظ یہِ سُنہری حروفو سۭتۍ یہِ أزیُک پرٛوگرام لیکھنہٕ, تِکیٛازِ پٔتِم دور آیہِ واگوٗرا تہٕ کرٛہُر روٗد اَکھ دۄن بارڈرَن پٮ۪ٹھ تقسیٖم گٔژھِتھ, یَتھ اَندَر واگوٗرٕکۍ لوٗکھ تہٕ کرٛہُرٕکۍ لوٗکھ ٲسۍ نہٕ زٕہٕنۍ پانہٕ ؤنۍ اِتحادَس منٛز پَکان. مگر یہِ چھِ مُبارکٕچ کَتھ کہِ چانہِ کوٗتاہ کانٛہہ فرق ہے, یہِ ہمارے کرٛہُری کانٛہہ فرق نہیں ہے, یہِ واگوٗرا کا ہے, یہِ نوپورا کا ہے, یہِ کچھوا مُکاشن واگوٗران چھِ تۄہہِ برونٛہہ کَنٮ۪تھ معموٗلی. اگر أسۍ وَنو یہِ روی کے دانا کے برابر یہِ منٛگے ہماری ہے, اگر أسۍ یَژھو یِمَن أسۍ یِمَن بٔڑۍ بٔڑۍ منٛگ تہِ کَرو, اَسہِ چھِ پوٗرٕ اُمید تِم گژھن وِد اِن نو ٹایم فُلفِل. وۄنۍ چھِ اَسہِ محدیٖن صٲبَس کینٛہہ لۄکچہِ ڈِمانٛڈ پَنٕنہِ طرفہٕ تھایمَژٕ. چیرمین صٲب, ژےٚ حظ چھِ ٹرٛیڈٲرٕس فیڈریشَن واگوٗرا کینٛہہ لۄکچہِ منٛگ کَران, یِمَن منٛز اَکھ منٛگ چھِ اَسہِ حظ چھِ یور یُس واگوٗرا چھُ یہِ چھِ مرکٔزی حیثیت تھاوان, یور چھِ دۄہَس لگ بگ 3,000-5,000 نفر چھِ دۄہَس واگوٗراہَس منٛز اٮ۪نٹَر گژھان. اَمہِ خٲطرٕ حظ گٔژھ اَسہِ آسٕنۍ, پرٛٮ۪تھ کٲنٛسہِ چھِ موج بیٚنہِ کوٗر, أسۍ چھِ یہِ زانان, اگر مرد آسہِ مردَس پیٚیہِ کُنہِ ساتہٕ واش روٗم فیسَلٹی ہٕنٛز ضوٚرَتھ, سُہ چھِ ہٮ۪کان کُنہِ تہِ جایہِ پَنُن گُزار کٔرِتھ. مگر یُس سٲنۍ یہِ موج بیٚنہِ کوٗر چھِ, یا ییٚتہِ چھِ وٕنکیٚنَس سکوٗلَن منٛز چھِ یِوان بٔچہِ, یا کوچِنٛگ سٮ۪نٹٲرٕس چھِ باقٕیَن جایَن چھِ یِوان بٔچہِ, اَسہِ حظ گوٚژھ ییٚتہِ واش روٗم فیسَلٹی آسٕنۍ. واش روٗم فیسَلٹی چھِ سٲنۍ اَکھ منٛگ. دوٚیِم منٛگ حظ چھِ صفٲیی چھُ نٮ۪صفہٕ ایٖمان. اَسہِ حظ چھُ واگوٗرا دَستٕبِنَن ہٕنٛز ضٔروٗرت, یُس یہِ ژھۄٹھ چھُ اَسہِ حظ چھُ پیٚوان یہِ ویسٹیج میٹیٖریل چھُ پیٚوان وَتَن پٮ۪ٹھ, ییٚمہِ کہِ وجہ سۭتۍ پوٚلیوٗشَن چھِ گژھان, یُس ہیوٗمَن رایٹٕس وایلیشَن چھِ. أسۍ چھِنہٕ پانسٕے یوت پوٚلیوٗشَن چھِنہٕ گژھان کینٛہہ, بٔلکہِ وِزِٹَرَن تہِ چھِ گژھان, بہٕ چھُس بی ڈی او صٲبَس, مگر وٕنِس تانۍ حظ گٔے نہٕ سُہ فُلفِل کینٛہہ. وٕچھ أسۍ پَنٕنِس, یُس اَسہِ پَنُن وٕنکیٚنَس بَنیٛو, پَنُن اَکھ بٲژ اَکھ بَنیٛو اَسہِ مٲلِک وٕنکیٚنَس, بہٕ یُس اَتہِ مٲلِک حظ چھِ أسۍ وٕنکیٚنَس کَران رِکویسٹ کہِ سٲنۍ یہِ ڈِمانٛڈ کٔرۍ تو فُلفِل. ترٛیٚیِم حظ چھُ اَسہِ حظ بَنیٛو کینٛہہ ؤری برونٛٹھ ییٚتہِ بَس اَڈا واگوٗرا, تَتھ منٛز ییٚمہِ ساتہٕ حظ گٲڑۍ وَسان چھِ سۄ حظ چھِ تِتھ کٔنٮ۪تھ یہِ کَران, سۄ حظ چھِنہٕ وۄپلِنٛگ کَران تَتھ صوٗرتَس منٛز کہِ تَتہِ گاڑِ منٛز آسہِ کانٛہہ پیشَنٹ وغیرہ, تِمَن ہُنٛد چھُ اَسہِ پیٚوان خیال تھاوُن, تَتھ حظ گوٚژھ میگنِمایزیشَن یِن کَرنہٕ. ژوٗرِم یُس حظ سٲنۍ منٛگ چھِ سُہ حظ گوٚو ییٚتہِ حظ گٔژھ لایٹِنِنٛگ فیسَلٹی آسٕنۍ. لایٹِنٛگ فیسَلٹی نہٕ حظ چھِنہٕ اَسہِ کِہیٖنۍ, اگر اَسہِ سٹرٛیٖٹ لایٹٕس چھِ وٕنکیٚنَس لۄکٹٮ۪ن لۄکٹٮ۪ن گامَن یِوان لاگنہٕ, مگر اَکھ مرکٔزی حیثیت یۄس ووگرَس چھِ, یَتھ نہ حظ چھِنہٕ اَسہِ لایٹِنٛگ فیسَلٹی کِہیٖنۍ. بیٚیہِ حظ چھِ وٕنکیٚنَس چھُ تُہۍ زانان کہِ جایہِ جایہِ چھِ ژوٗرٕ گژھان, باقٕے چیٖز چھُ, اگر اَسہِ ییٚتہِ سی سی ٹی وی کیمراز یِہَن نصب کَرنہٕ, سون یُس یہِ فیڈریشَن چھِ, سٲنۍ یِم حضرات چھِ, یِم کَرہَن نہٕ کُنہِ تہِ مُشکِلاتُک سامنہٕ, پَگاہ پیٚیَن اَسہِ, اَسہِ چھُ پیٚوان پَتہٕ لۄکُٹ کانٛہہ ژوٗر گژھِ, پَتہٕ چھُ پیٚوان یہِ پُلیٖسَس گۄڈٕ کٔرِتھ اوس پُلیٖسَس, اگر اَسہِ سی سی ٹی وی کیمرا آسان أسۍ ہٮ۪کان پانہٕ تہِ وٕچھِتھ, أسۍ ہٮ۪کان یورَے دِتھ کہِ یہِ کُس نَفر. بیٚیہِ چھُ بیٛاکھ اَکھ, ییٚتہِ حظ چھُ اَسہِ, یہِ چھُس بہٕ کَران, مےٚ چھِ زٕ گُزٲرِش چھِ أمِس پنٛنہِ طرفہٕ تہٕ پرٛیزِڈنٛٹ صٲبنہِ طرفہٕ, ییٚتہِ حظ چھِ زٕ مین چیٖز اَسہِ, پارکِنٛگ فیسَلٹی چھِنہٕ کِہیٖنۍ, ووگر مارکیٹَس منٛز چھُ بار بار جام لَگان, صُبحس تہِ چھُ پیٚوان پُلیٖسَس فون کَرُن, ییٚتہِ حظ گوٚو جام, ییٚتہِ چھِ بینٛکَن نِش آسان, کیٛازِ ییٚتہِ چھُ آلرٔڈی واریاہ ڈِپاٹمٮ۪نٛٹَس مُلٲزِمَن چھِ گاڑِ آسان, سانٮ۪ن مارکیٹ ایسوسیشنَس چھِ, یِمَن یِم اَسہِ پَنٕنۍ مارکیٹ یِم شاپ کیٖپٲرٕس چھِ, یِمَن حظ چھِ گاڑِ آسان, یِم حظ چھِ روزان روڈ سایڈَن پٮ۪ٹھ. اگر یہِ تہِ تُہۍ تھٲیِو پنٛنِس ذہنَس منٛز, اَمیُک تہِ اَسہِ کٔرِو ہیٚلٕپ, تہٕ سُہ تہِ حظ اوس سانہِ خٲطرٕ جان. بیٚیہِ چھِ لاسٹ بَٹ لیٖسٹ, یہِ چھِ مےٚ رِکویسٹ اَکھ أمِس, بہٕ حظ چھُس أکِس سایڈَس پٮ۪ٹھ روزان ووگرَس, صُبحٕچہِ نِمازِ برونٛٹھ برونٛٹھ حظ چھِ گاڑِ یِوان, یہِ چھُنہٕ مےٚ پاے یہِ چھا مُنسِپلٹی سوپور
یہ منسپلٹی بارہمولہ یہ منسپلٹی پٹن ہونی ان بن کن ترا یت ووگرس من صبح سل گسان کوچنگ سینٹرس شروع بس نیا سل بہن مارکیٹ لڑکی سان بچی بچہ پیارا انسان کراس کر روڈ ان بہران خدا سن قسم نم بہران روڈ کراس کرنس کیل کھانا سٹیزن نیر یل کھانا شہری نیر سہ پہ تمہن ہن سائڈ بت روزان ادھے تم گا کوچنگ سینٹر یوتان تمہن اخ کلاس تھی لیٹ گا سر کیا بہت گزارش کر سنس ہسپتال کن دیتو اہم توجہ دیتو تھی ات خطر ساروی کھت ضروری توجہ دن ضرورت چیئرمین میرے عزیز بھائی جناب غلام نبی ڈار صاحب وائس پریزیڈنٹ حاجی صاحب وہ بھیجتا تھا اس نے اس کو لکھا ہے کہ اگر آپ کو اس کنسٹیٹیوئنسی سے میں بھروسہ کرنا ہے تو وہ غلام محدین صوفی پر میں نے اس کو دکھایا ایک دم اس کے یہاں پر کتنے مسئلے مسائل ہو گئے کریری ورسز واگورا میں نے اس وقت بھی جس تنظیم کے ساتھ میں تھا میں نے اس وقت بھی ان کو بولا کہ پہلے واگورا کا تحصیل دے دو پھر کریری کو دے دو ورنہ میں نے بہت بار یہاں پر میٹنگیں بھی کی کہ ہم اکٹھے ہو جائیں گے ایک ہی جگہ ہم بنائیں گے تحصیل کہ ہم اس تتر بتر نہیں ہوں گے بدقسمتی سے ایکویشن نہیں بنی کیونکہ جہاں پر جتنے بھی سیاستدان اس علاقے میں تھے چاہے منسٹر رہے اسمبلی ممبر رہے انہوں نے علاقائی تنازع پر الیکشن جیتا ہے اپنا اس کو میں نے ہاں جب سے میں اقدار میں آیا ہوں میری ایک آنکھ کریری ہے دوسری آنکھ واگورا ہے یہ پتہ چلنا چاہیے کہ میں واگورا میں پیدا ہوا ہوں یہ آپ کو یاد رکھنا چاہیے اس سے پہلے بھی میں واگورا کے لیے کام کرتا تھا آج بھی کروں گا جتنے میرے سے ہو سکے